قبا ہسا چھِ رہبرن تھٲومٕژ کُرسی پٮ۪ٹھ تہٕ یہِ ہسا چھُ درٛامُت جنگی لباس لٲگِتھ۔ یُس ہسا یِمن ہُنٛد سردار چھُ، سُہ ہسا چھُ موسادُک ایجنٹ۔ اعوذ باللہ من الشیطان اللعین الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ چھِ اکثر تہٕ بیشتر وٕچھان ایران تہٕ جمہوریہ اسلامیس متعلق یا مقاومتس متعلق چھِ اکثر تہٕ بیشتر اسہِ نِش غلط خبرٕ واتان، یِمن کُن أسۍ فکر تہٕ تذکر تھٲوِتھ، یِم أسۍ صحیح سمجھِتھ یِمن واریاہ زیادٕ شیئر کران چھِ، یُس زن مسلہٕ چھُ بنان کہِ سٲنِس معاشرس منٛز چھُ انتشار پھٔہلان کہِ یی چیٖز سمجھو، یی چیٖز ہسا آو پیش، ولی تِم چیٖز چھِ آسان غلط، یِم زن اسہِ بارہا وُچھ کہِ اوترٕ پٮ۪ٹھ کیٛاہ کیٛاہ چھُ سٲنِس کشمیرس منٛز گژھان۔ گۄڈٕنیتھ گوٚو رہبر سُنٛد اکھ فوٹو وائرل، یتھ منٛز وٕچھُکھ عبا قبا ہسا چھِ رہبرن تھٲومٕژ کُرسی پٮ۪ٹھ تہٕ یہِ ہسا چھُ درٛامُت جنگی لباس لٲگِتھ۔ گوٚو کشمیرس منٛز فوٹو وائرل تہٕ لاسٹس یُتھُے وٕچھُکھ، سُہ اوس کورونا کہِ وقتُک فوٹو، ییٚمہِ ساتہٕ رہبر معظمس ویکسیٖن کران ٲسۍ۔ تَمہِ پتہٕ گٔے خبر شایع کہِ رہبر معظم ہسا چھُ ژوٗرِ بِہِتھ، رہبر معظم نسا چھُنہٕ نوٚن نیران کِہیٖنۍ تہِ نہٕ۔ یہِ کیٛاہ دٔلیٖل؟ آیا رہبر گژھِ ہا ژوٗرِ روزُن؟ اَمہِ پتہٕ آے رہبر برونٛہہ کُن تہٕ کوٚرُکھ ثٲبِت کہِ یہِ خبر تہِ یۄس تۄہہِ پھٔہلٲو، یہِ ہسا چھِ غلط۔ یِتھَے کٔنۍ آیہِ بیٛاکھ خبر کہِ یُس ہسا حزب اللہُک کمانڈر چھُ، سُہ ہسا آو شہیٖد کرنہٕ۔ ولی کینٛژھا ٹایمٕے سپدیو نہٕ کِہیٖنۍ کہِ یہِ خبر تہِ میٖج کہِ نہ، یہِ خبر یۄس أسۍ پھٔہلاوان چھِ، یہِ خبر تہِ چھِ غلط۔ یِتھَے کٔنٮ۪تھ کینٛژھا ٹایمہٕ گُزریو تہٕ کشمیٖرَس منٛز بنووُکھ ایران نیوکلر پاور۔ دوٚپُکھ ہسا ایرانَن کوٚر نیوکلر ٹیسٹ، اَتہِ نَس ہسا بنووُکھ ایٹم بم، بنووُکھ سورُے کینٛہہ، گوٚو تمام۔ یِمو ہسا کٔرۍ تمام ٹیسٹ تِمن تہٕ یہِ بنیو پاور۔ ولی کینٛژھا ٹایمہٕ سپدیو نہٕ، خود ایرانَن کوٚر اعلان، نہ، یہِ نسا چھُنہٕ صحیح کِہیٖنۍ تہِ نہٕ۔ وُنہِ اوس کینٛژھا ٹایم گژھنَے تہٕ بیٛاکھ اکھ خبر پھٔہلے، دوٚپُکھ یُس ہسا یِمن ہُنٛد سردار چھُ، سُہ ہسا چھُ موسادُک ایجنٹ۔ یعنی یِم سارے خبرٕ یِم زن اسہِ نِش آیہِ، تَمہِ پتہٕ سۭتی سۭتی چھِ یِمن چیٖزن اسہِ خبر میلان کہِ یہِ نسا چھُنہٕ صحیح کِہیٖنۍ، بلکہِ یہِ چھےٚ غلط نِوٕز۔ أسۍ سٲری کٕمن چیٖزن چھِ ٲسمٕتۍ شیئر کران، یہِ چھُ اسہِ پانس کُنتھ فکرِ تارُن، پانس کُنتھ نظر تراوٕنۍ، ولی تراوان چھُنہٕ کِہیٖنۍ تہِ نہٕ۔ یعنی امہِ سۭتۍ چھُ اسہِ یہِ چیٖز فکرِ ضروٗری تران کہِ دُشمن چھُ اسہِ سارنٕے فٲیدٕ تُلان، دُشمن چھُ اسہِ سارنٕے یوٗز کران، دُشمن چھُ اسہِ تہٕ سٲنِس سوشل میٖڈیاہس یوٗز کران پانس خٲطرٕ۔ یعنی سُہ چھُ اسہِ ہاوان، اسہِ نِش اکھ غلط خبر تراوان، أسۍ چھِ تُلان تہٕ سۄے خبر ژھٕنان شیئر کٔرِتھ، یتھ نہ چھُ آسان ہوٚٹ کُنہِ، نہ چھُ آسان لوٚٹ کُنہِ۔ یعنی دُشمن چھِ سانہِ نااہلی، دُشمن چھِ سانہِ کم ظرفی، دُشمن چھِ سانہِ لا علمی ہُنٛد فٲیدٕ تُلِتھ یِم چیٖز اسہِ اَتھٮ۪ن کرناوان، یِمو چیٖزو سۭتۍ پننِس پانس فٲیدٕ واتناوان۔ یعنی اسہِ چھُنہٕ فکرِ تران کِہیٖنۍ کہِ أسۍ چھِ دُشمنس فٲیدٕ واتناوان، ولی أسۍ چھِ دُشمنس یِمو چیٖزو سۭتۍ، یِمو غلط خبرو سۭتۍ بے شک فٲیدٕ واتناوان۔ خب، اسہِ نِش چھِ ہزارہا خبرٕ یِوان دۄہس منٛز، چاہے فیس بُک ٲسۍتن یا بدل کانٛہہ پلیٹ فارم ٲسۍتن، اسہِ نِش چھِ ساس بٔز یا ہتہٕ بٔز، لچھِ بٔز خبرٕ یِوان۔ اسہِ کۄس خبر چھےٚ شیئر کرٕنۍ، کۄس خبر چھےٚ برونٛہہ کُن واتناوٕنۍ، کۄس خبر چھےٚ لُکن تام واتناوٕنۍ، یہِ چیٖز شیئر کرنہٕ برونٛٹھ چھُ حتمن تہٕ حتمن تۄہہِ پٮ۪ٹھ واجب سپدان کہِ تُہۍ کٔرِو حتمن یہِ گۄڈٕ کنفرم، تُہۍ وٕچھِو آیا یہِ چیٖز بہٕ شیئر کران چھُس، یہِ چیٖز چھا صحیح کِنہٕ نہٕ۔ اگر نہٕ تۄہہِ فکرِ ترِ کِہیٖنۍ کہِ بہٕ کیٛاہ کرٕ یتھ چیٖزس، جان تہٕ بہتر چھُنہٕ سُہ چیٖز شیئر کرُن، ضروٗری چھُنہٕ۔ پتھ روزو، ضروٗری کیٛاہ چھُ سُہ چیٖز پکناوو برونٛہہ کُنتھ؟ یہِ چھُ سُہ چیٖز ییٚمہِ سۭتۍ سٲنِس اسلامس زکھ واتان چھِ، ییٚمہِ سۭتۍ مقاومتس زکھ واتان چھِ، ییٚمہِ سۭتۍ جمہوٗری اسلامس زکھ واتان چھِ، نہ کہِ تِمن چھُ فٲیدٕ گژھان۔ اگرچہِ سون انٹینشن یہِ چھُ آسان کہِ أسۍ دِمہو یِمن فٲیدٕ یہِ کتھ برونٛہہ کُن واتناونہٕ سۭتۍ، ولی متاسفانہ سون یہِ چیٖز سونٛچنہٕ سۭتۍ چھِ اتھ سٲرسٕے چیٖزس نۄقصان واتان۔ لہذا چھُس تمام عزیزن جوانن گُزٲرِش کران، یِم تہِ یِمن سوشل میٖڈیاہن پٮ۪ٹھ واریاہ زیادٕ ایکٹِو چھِ، کانٛہہ تہِ خبر پھٔہلاونہٕ برونٛٹھ، کانٛہہ تہِ خبر برونٛٹھ پکناونہٕ برونٛٹھ، کانٛہہ تہِ خبر شیئر کرنہٕ برونٛٹھ ٲسِو حتمن تہٕ حتمن سُہ چیٖز کنفرم کران، آیا یہِ چیٖز چھا صحیح کِنہٕ نہٕ، آیا یہِ چیٖز چھا وجوٗدس آمُت کِنہٕ نہٕ، آیا یہِ چیٖز چھا گژھان وٕنکیٚنس کِنہٕ نہٕ۔ اگر تۄہہِ کنفرمیشن میلے تمِچ، نوراً علیٰ نور، کٔرِو شیئر۔ اگر نہٕ کنفرمیشن میلے کِہیٖنۍ تہِ نہٕ، جان تہٕ بہتر چھُ یِمو نیوزو نِش، یِمو خبرو نِش روزو پتھ، تاکہِ غلط نیوز تہِ پکناوو نہٕ برونٛہہ کُن کِہیٖنۍ تہِ نہٕ، غلط نیوز تہِ واتناوو نہٕ لُکن تام کِہیٖنۍ تہِ نہٕ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔